یہِ دُکاندار اوس دُکانَس منٛز بِہِتھ تہٕ أمِس پے أکِس دۄدٕ ڈَبَس کُن نظر. أمۍ یُتھُے یَتھ دۄدٕ ڈَبَس ڈیٹ وُچھ أمۍ وُچھ کہِ یہِ دۄدٕ ڈَبہٕ چھُ گوٚمُت ایٚکٕسپایر. أمۍ کوٚر جلدی جلدی پنٛنِس مُلٲزمَس آلو, دوٚپنَس یوٗرۍ یہِ. أمۍ ووٚن پنٛنِس مُلٲزمَس, دوٚپنَس یہِ دۄدٕ ڈَبہٕ نہِ تہٕ یہِ ژھُن ہوتٮ۪ن ترٛٲیِتھ. مُلٲزِمَن یُتھُے نیرَن ہیوٚت أمۍ دُکاندارَن کوٚر أمِس آلو, دوٚپنَس واپَس یہِ. یُتھُے یہِ أمۍ سُنٛد مُلٲزِم واپَس آو أمۍ ووٚن أمِس, دوٚپنَس ژٕ کَر سا کٲم, یُس یہِ دۄدٕ ڈَبہٕ چھُ یہِ نہِ ژٕ ہوتٮ۪س چھُ اَکھ غریٖب نَفر, یہِ ژٕ تٔمۍسٕے, چوٗنٛکہِ آز چھُ ماہِ رمضان چَلان. یہِ دۄدٕ ڈَبہٕ دِ تٔمِس تہٕ میون ناو ؤنۍزٮ۪س ضروٗر. تہٕ یہِ دُکاندار اوس پانسٕے سۭتۍ سونٛچان, بہٕ کیٛازِ ژھٕن یہِ دۄد ضایہِ کٔرِتھ, چلو کٲنٛسہِ غریٖبَس نِشی واتہِ, اَمہِ سۭتۍ بَنہِ مےٚ گامَس منٛز عزت, دَپن یہِ چھُ واریاہ زیادٕ سخی. یہِ أمۍ سُنٛد مُلٲزِم ووٚتھ تہٕ گوٚو أمِس غریٖب سُنٛد گَرٕ. اَتہِ سَمکھیو أمِس أمِس غریٖب سُنٛد نیٚچوٗ تہٕ أمۍ نفرَن دیُت أمِس یہِ دۄدٕ ڈَبہٕ تہٕ دوٚپنَس نیر سا یہِ تُہۍ فلٲنۍ نفرَن. یہِ لٔڑکہٕ ژاو اَندَر تہٕ دیُتُن یہِ دۄدٕ ڈَبہٕ پنٛنہِ مٔمی اَتھِ. مٔمی دوٚپُس چلو آز ووت گَرَس منٛز دۄد, أسۍ بَناوو آز پھیٖریٖن تہٕ بٲگراوو سٲرسٕے محلَس. أمۍ سٕنٛز مٔمی یُتھُے پھیٖریٖن بَنوو أمۍ دیُت أمِس شُرِس اَتٮ۪ن یہِ پھیٖریٖن تہٕ دوٚپنَس نیر سا بٲگراو سا سٲرسٕے گامَس. یُتھُے یہِ شُر یہِ پھیٖریٖن بٲگراونہِ درٛاو أمِس سَمکھیو بٕتھِ پَنُن مول, دوٚپنَس گوٚبرا کوٚت سا گژھٮ۪کھ. أمۍ ووٚنُس واپَس, دوٚپنَس پھلٲنۍ دُکاندارَن اوس دۄد سوٗزمُت تہٕ مٔمی بَنوو آز پھیٖریٖن تہٕ دوٚپُن یہِ بٲگراو سارنٕے گَرَن. مٲلۍ دوٚپُس واپَس, دوٚپنَس نیر گۄڈٕ گژھ تِہُنٛدُے, یِمو یہِ دۄد اوس دیُتمُت گۄڈٕ گژھ تِہُنٛدُے گَرٕ تہٕ گۄڈٕ تِمنٕے پھیٖریٖن. یہِ لٔڑکہٕ ووٚتھ تہٕ گوٚو یِہُنٛد گَرٕ تہٕ دِژُن تِمَن پھیٖریٖن. اَتہِ اوس تٔمِس دُکاندار سُنٛد بوے. أمۍ یُتھُے یہِ پھیٖریٖن کھیٚیہِ أمِس کوٚرُن یٔڑ دود, یہِ نیوٗکھ ایمَرجَنسی منٛز ہَسپَتال. ہَسپَتالَس منٛز ووٚن أمِس ڈاکٹرَن, دوٚپنَس یہِ اوس واریاہ زیادٕ سیٖریَس مَسلہٕ تِکیازِ أمِس ٲس فُڈ پویزنِنٛگ گٔمٕژ. أمۍ دُکاندارَن کوٚر پَنٕنٮ۪ن گَرِکٮ۪ن فون, دوٚپنَس أمۍ کیٛاہ اوس کھیوٚمُت یُتھ, أمِس کَمہِ سۭتۍ کوٚرُن یٔڑ دود تہٕ أمِس کَمہِ سۭتۍ گٔے فُڈ پویزنِنٛگ. أمِس دُکاندارَس ووٚن گَرِکیو, دوٚپنَس پھلٲنۍ گَرَن ٲس پھیٖریٖن سوٗزمُت, سوے کھیٚیہِ أمۍ تہٕ شاید گوٚو أمِس تَمے سۭتۍ. أمِس دُکاندارَس آو یہِ ذہنَس منٛز کہِ شاید چھِ یہِ پھیٖریٖن یِمو تَمے دۄدٕ سۭتۍ بَنٲومٕژ, اگر ییٚمِس گوٚو یہِ حال تہٕ تِمَن کیٛازِ گوٚمُت. یہِ گوٚو دَوَن دَوَن تِہُنٛد گَرٕ. یُتھُے تور یہِ اَندَر ژاو أمۍ وٕچھ تَتہِ سٲری صحیح سلامت. اورٕ درٛاو یِہُنٛد یہِ خانٛدار نٮ۪بر, دوٚپنَس کیٛاہ دٔلیٖل. أمۍ دُکاندارَن ووٚنُس, دوٚپنَس یُس ژےٚ مےٚ دۄدٕ ڈَبہٕ دِژووُے سُہ تہِ ژٕ واپَس, بہٕ دِمَے ژےٚ تَمہِ بدلہٕ بدل. أمۍ نفرَن ووٚن أمِس واپَس, دوٚپنَس اَسہِ بَنوو تَتھ دۄدَس سٲرسٕے پھیٖریٖن تہٕ اَسہِ بٲگرٲو سۄ سٲرسٕے محلَس. دُکاندارَن ووٚنُس, دوٚپنَس پانَس کھیوٚوُ نہ کِہیٖنۍ. أمۍ شخصَن ووٚنُس واپَس, دوٚپنَس میٛانہِ خانٛدارنہِ اوس تَتھ ڈَکھنَس گوٚمُت ٹھانٛڈ تھاوُن مٔشتھٕے تہٕ برٛٲر آیہِ تہٕ تٔمۍ ژھٔٹرٲو سُہ, تَمہِ موٗجوٗبَن پیوٚو اَسہِ سۄ پھیٖریٖن پَتہٕ ترٛٲیِتھ ژھٕنٕنۍ. ناظریٖن, اَتٮ۪تھ چھِ اَسہِ یہِ کَتھ سَمٕجھ یِوان کہِ بد نیتَس چھِ ہمیشہٕ تکلیٖف تہٕ مُصیٖبت سۭتۍ سۭتۍ آسان. اگر کانٛہہ اِنسان کٲنٛسہِ ہِنٛدِ خٲطرٕ کھۄڈ کھَنان چھُ, تٔمِس چھُ گۄڈٕ تَتھ منٛز پَنٕنی زنٛگ گژھان. اُمید چھِ أزِکۍ ویٖڈیو آسہِ تۄہہِ واریاہ زیادٕ پَسنٛد آمُت. مٔزیٖد ویٖڈیو وٕچھنہٕ باپتھ کٔرۍہُن سون پیج فیس بُکَس پٮ۪ٹھ فالو تہٕ یوٗٹیوٗبَس پٮ۪ٹھ سَبسکرٛایب. اللہ تعالیٰ تھٲینو سلامت.